کیٛاہ چھُ رحمتاً للعالمیٖنن ییٚمہِ دیٖنِ مُبیٖن خٲطرٕ کوٚرمُت۔ ییٚمہِ دیٖنُک بہار أسۍ وٕچھان چھِ، مسجد چھِ، درسگاہ چھِ، مُسلمان چھِ، کلمُک بول بالا چھُ۔ فرمان یِم شُرۍ ٲسۍ کنہِ لایان رسول کریم صلی اللہ علیہ وسلمس۔ دپان رحمتاً للعالمینس آیہِ تیٖژ زخمی، دپان تیٖژ کنہِ لایہس، یِمن شُرٮ۪ن ما ٲس پتہ یہِ چھُ خانہٕ مول پیغمبر محمد رسول اللہ۔ دپان تیٖژ کنہِ لایہس، دپان یِمو کنیو سۭتۍ ووت جسمِ مبارکس خوٗنہِ مبارک۔ جسمِ مبارکس ووت خوٗنہِ مبارک۔ دپان یہِ گوٚو، نعلانِ مبارک گٔے پایہِ مبارکن اندر جٔمِتھ رسول کریمس۔ اللہ تعالیٰ ہن سوٗز ملک الجبال، پہاڑُک ملک حض، دوٚپنس، میٲنِس خانہٕ مٲلِس ہے کوٚرُکھ یُتھ حال، یہِ کوٚرہم زخمی، گژھ، یی حُکم کری تٔمۍ زِ بجا۔ آو ملک الجبال، عظمت والہِ پیغمبرا، بہٕ سوٗزی رب العالمینن، مےٚ کر حُکم، بہٕ رلاوکھ یِم طائفٕکۍ پہاڑ زٕ، بہٕ کرکھ یِم ملیا میٹ۔ زخمی چھُ محمد عربی، بے ہوش چھُ رسول کریم صلی اللہ علیہ وسلم۔ وٕچھِو دیٖن، وٕچھِو پیغام۔ رسول کریم صلی اللہ علیہ وسلم چھُ یورٕ ونان، اللہم اہد قومی فانہم لا یعلمون۔ عرش والیو، یِمو یِم کنہِ لایم، عرش والیو، یِمو زخمی کوٚرُس، عرش والیو، یِمو لیٚکھٕ ژارٮ۪م۔ دِلہِ مُبارک گژھِ ہم خۄش اگر یِم مےٚ سۭتۍ اَژِ ہن جنتس۔ یہِ حض چھُ دعا کران محمدی، عرش والیا، یِمو کوٚرُس زخمی، تتھ نَے چھِ زٕ راے کینٛہہ۔ عرش والیا، یِمو ژھُنُس کٔڑِتھ، تتھ نَے چھِ زٕ راے کینٛہہ۔ لیکن عرش والیا، بے خۄش گژھا، عرش والیا، بے گژھا خۄش اگر یِم مےٚ سۭتۍ اَژِ ہن جنتس اندر۔ والشفاء من كل داء۔ اللهم إنا نسألك الهدى والتقى والعفاف والغنى۔ اللهم اغفر لنا ولوالدينا، رب ارحمهما كما ربياني صغيرا۔ اللهم اغفر لنا ولوالدينا، رب ارحمهما كما ربياني صغيرا۔ اللهم انصر الإسلام والمسلمين۔ اللهم انصر الإسلام والمسلمين۔ اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين۔ آمين يا رب العالمين۔ پر محمد، سر محمد، کر محمد یاد ژٕے۔ پر محمد، سر محمد، کر محمد یاد ژٕے۔ قسمِ مولا دۄن جہانن منٛز گژھکھ آباد ژٕے۔ قسمِ مولا دۄن جہانن منٛز گژھکھ آباد ژٕے۔ غم تہٕ ہم ژلنَے ژےٚ سٲری وٲنٛسہِ وادن ہٕنٛدۍ تمام۔ آز چھُنہ غم ہٮ۪تھ آمٕتۍ، پریشٲنی ہٮ۪تھ چھُو نہ آمٕتۍ، مسٲیِل ہٮ۪تھ چھُو نہ آمٕتۍ، مُشکِلات ہٮ۪تھ چھُو نہ آمٕتۍ۔ کٔرِو رب العالمینس حوالہٕ۔ غم تہٕ ہم ژلنَے ژےٚ سٲری وٲنٛسہِ وادن ہٕنٛدۍ تمام۔ نارِ جہنم نِش پگاہ روزخ گژھکھ آزاد ژٕے۔ قسمِ مولا دۄن جہانن منٛز گژھکھ آباد ژٕے۔ یوٚد برکھ ژٕ ساتہٕ ساتے لول تس سردارسٕے۔ صلی اللہ علیہ وسلم۔ یوٚد برکھ ژٕ ساتہٕ ساتے لول تس سردارسٕے۔ بے فکر بے غم ژٕ روزکھ ہر تہٕ کُنہِ وِزِ شاد ژٕے۔ یہِ ژٕ کینٛژھا رُت منٛگکھ صُبحن تہٕ شامن ذاتسٕے۔ یہِ ژٕ کینٛژھا رُت منٛگکھ صُبحن تہٕ شامن ذاتسٕے، تی ژےٚ سوزی پانہٕ مولا، رٹ نبی سُنٛد یاد ژٕے۔ تی ژےٚ سوزی پانہٕ مولا، رٹ نبی سُنٛد یاد ژٕے۔ قسمِ مولا دۄن جہانن منٛز گژھکھ آباد ژٕے۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار، حقدار رب العالمین۔ چونکہ بہٕ چھُس نہٕ زیادٕ دوٗرِ روزان کینٛہہ، بہٕ چھُس نوگام روزان۔ أسۍ چھِ زٔمیٖندار، بہٕ وَنہٕ تۄہہِ زٔمیٖندار پٲٹھۍ مثال اکھ۔ تُہۍ تہٕ اَسہِ کیٛاہ چھُ پانہٕ ؤنۍ رِشتہٕ؟ یور یِنہٕ والٮ۪ن، ییٚمہِ گامہٕ کٮ۪ن، اَسہِ کیٛاہ چھُ پانہٕ ؤنۍ رِشتہٕ؟ گامس اندر ٲسۍ زٕ شخص، یِمو منٛز اوس اکھ سبزی کٕنان، بیٛاکھ اوس بانہٕ کٕنان۔ چوٗنٛکہِ یتھ گامس اوس اللہ تعالیٰ ہن اکہِ وقتہٕ پیشہٕ دیُتمُت سٲنِس گامس اندر، وۄنۍ نِیَن تِم برکت۔ اکھ اوس بانہٕ کٕنان، بیٛاکھ اوس سبزی کٕنان۔ یِم ٲسۍ صُبحٲے گامہٕ گامہٕ یِتھ کٔنۍ نیران پنُن سودا کٕننہٕ خٲطرٕ۔ ییٚلہِ یِمو ترقی کٔر، ترقی کٔر، یِمو کوٚر پانہٕ ؤنۍ گٹہٕ جوڑ۔ دوٚپُکھ، "أسۍ اَنو مُشترکہٕ اکھ سوٲرۍ مٔلۍ۔" أنِکھ سوٲرۍ، گُر اوٚنُکھ، کھچُر اوٚنُکھ۔ اَمہِ پتہٕ ییٚمِس بانہٕ ٲسۍ، أمۍ بٔرۍ أکِس گُنہِ بانہٕ۔ ییٚمِس یہِ سبزی ٲس، أمۍ بٔر بیٚیِس گُنہِ سبزی۔ چوٗنٛکہِ جانور سٕنٛز فطرت چھِ، أمِس چھُ غذا بارِ۔ یہِ جانور چھُ پنُن چونٛٹھ پتھ کُن پھِران، یتھ تٔلِس یہِ سبزی چھُ، یہِ چھُ سبزی کھٮ۪وان۔ لیکن یہِ چھُ وٕچھان یہِ بانہٕ وول۔ بانہٕ وول چھُ وٕچھان، لیکن یہِ چھُنہٕ ٹس سے مس گژھان، یہِ چھُ دپان گٔژھنس۔ أمِس مۄکلایہِ یہِ سبزی ہُنٛد توٚل کھٮ۪تھ، پتہٕ چھِ سوٲرۍ مے ہوت۔ بظٲہِر چھُنہٕ أمِس یی باسان۔ لیکن ییٚلہِ جانورن سبزی ہُنٛد توٚل خٲلی کوٚر، اَمہِ پتہٕ کیٛاہ گژھِ؟ بانہٕ آیہِ ؤسۍ پٮ۪تھ، بانن گوٚو سوٗر۔ یہِ چھُنہٕ وننُے ہوت کینٛہہ، اَسہِ چھُ پانہٕ ؤنۍ رِشتہٕ، أسۍ چھِ پانہٕ ؤنۍ نَم تہٕ ماز۔ مُسلمان گژھِ مُسلمانس عزت کرُن۔ مُسلمان چھُ مُسلمان سُنٛد کرٛیٚہنہٕ ماز۔ أسۍ گژھو أکِس اکھ عزت کرٕنۍ۔ اَسہِ چھُ أکِس اکھ سُنٛد وقار ملحوٗظ تھاوُن۔ بہٕ وَنہٕ تۄہہِ، قرآنِ مجیٖد چھُ بیان کران، "وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ وَبِالْوَالِدَيْنِ إِحْسَانًا۔" وٕچھِو، مجلسن ہُنٛد مقصد کیٛاہ چھُ آسان؟ أسۍ کیٛازِ آیہِ یور؟ حتیٰ کہِ ییٚتہِ چھُ سون محترم، امامِ محترم، خطیبِ محترم، أمۍ تہِ آسہِ تۄہہِ واریاہ لٹہِ ووٚنمُت۔ أسۍ تہِ آیہِ یی وننہِ، أسۍ آیہِ نہٕ نوٚو ہٮ۪تھ کینٛہہ۔ اللہ تعالیٰ چھُ قرآنِ مجیدس اندر فرماوان، "وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ۔" اے لوٗکو، عبادت کٔرۍزیو خٲلص میٲنۍ، اتھ اندر نہٕ شرکوت، لا شریک رب العالمین، اولاد دِنہٕ وول رب العالمین، مشکل کشا رب العالمین۔ لیکن اتھ چیزس سۭتۍ چھُ رب ونان۔ توحید الحمدللہ سارنٕے، لیکن رب العالمین چھُ سۭتۍ ونان، اتھ سۭتۍ چھُ رۄب ونان، "وبالوالدین احسانا"۔ مٲلِس ماجہِ سۭتۍ کٔرۍزیو رُت سلوٗک۔ مٲلِس ماجہِ سۭتۍ کٔرۍزیو حسنِ سلوٗک۔ بلکہِ چھُ قرآن ونان، "فلا تقل لهما أف"۔ برارِ آنگنٕکہِ مسلمان نوجوان، ییٚلہِ مول کرِ آلو، ییٚلہِ موج کرِ آلو، یہِ نہ اُف تہِ کرِہس، یہِ نہ ڈیکس گیٖن کھسی، یہِ نہ شرارت کھسی، یہِ نہ دپٮ۪کھ بہٕ چھُس از بوٚڑ مٔہنیوٗ، یہِ نہ دپٮ۪کھ مےٚ چھُ وۄنۍ ہتک گژھان مٲلۍ سُنٛد آلو، یہِ نہ ہتک آسی گژھان ماجہِ ہُنٛد آلو۔ نہ، رۄب چھُے تی ہیٚچھناوان۔ رۄب چھُے دپان، ییٚتہِ میٲنۍ عبادت ہیٚچھِتھ، تتہِ تھاو یہِ کتھ تہِ یاد، "وبالوالدین احسانا"، مٲلِس ماجہِ سۭتۍ رُت سلوٗک۔ حدیث مبارک چھُ، حدیث مبارک چھُ، بد دعا کوٚر، اکھ گوٚو اللہ بچٲیِن مولوی کرِ، بد دعا کوٚر کٔمۍ؟ ملکن ہُنٛد سردار کُس چھُ؟ حضرت جبریل امین علیہ الصلوۃ، أمی کوٚر بد دعا۔ بد دعا کوٚرُن، "شقی عبد ادرک والدیہ او احدہما فلم یدخلہ الجنہ"۔ سُہ شخص گژھن خداے سٕنٛدِ رحمت نِش دوٗر، سُہ گژھن ذلیل و خوار، تٔمِس مہ لٔگِن کھۄر زٔمیٖنس، سُہ گژھن برباد۔ یہِ کُس چھُ دعا کران؟ برارِ آنگنٕکیو مسلمانو، کتھ بوٗزِو۔ دعا کرن وول کُس چھُ؟ ملکن ہُنٛد سردار جبریل امین علیہ الصلوۃ والسلام۔ اگر آمین کرن وٲلۍ أسۍ آسہو تہٕ سہلٕے اوس۔ تُہۍ چھو پَے آمین کٔمۍ کوٚرُس؟ آمین کوٚرُس امام الانبیاء محمد رسول اللہ۔ ییٚلہِ یُتھ ہیوٗ بد دعا آسہِ، جوانو، یور یِنہٕ والیو، واز بوزن والیو، برارِ آنگنٕکیو، وٕچھِو دعوت۔ بد دعا کرن وول چھُ جبریل امین علیہ الصلوۃ۔ آمین چھُس کران محمد رسول۔ دعا کیٛاہ چھُ؟ عرش والیاگ، ییٚمہِ اُمتٕکۍ نوجوانن، ییٚمہِ اُمتٕکۍ دیندارن پنُن مول موج لوٚب، دۄشوَیَن دۄیو منٛز اکھ، پتہٕ توٚگُس نہٕ جنت حٲصِل کرُن۔ مول چھُ جنتٕچ کتھ، مول چھُ وسالت، مول کرِوٕ جنتس واتناونہٕ خٲطرٕ چھو جنتٕچ وتھ۔ مسلمانو، أسۍ چھِ امی پھیران گرٕ گرٕ، أسۍ چھِ دپان مٲلِس ماجہِ بٔنۍتو وفادار۔ عبدالمالک مجاہد چھُ لیکھان، دپان، یہِ ٲس موجا اکھ۔ وٕچھِو تربیت کمہِ خٲطرٕ، وٕچھِو واز کیٛاہ چھُ۔ دپان، جوانس کوٚرُکھ نکاح، ییٚلہِ نکاح کوٚرہس، أمِس چھِ وۄنۍ گرٕ واجِنۍ ٹٲٹھ، وۄنۍ گوٚو موج چھس وۄنۍ کھران، ماجہِ کُن چھُنہٕ وٕچھُن پسنٛد کران۔ دپان، اکہِ دۄہ آو یہِ جوان، اتہِ وٕچھِن پنٕنۍ موج، یہِ وٕچھِن الگ کُٹھِس منٛز بِہِتھ تہٕ خاندارِنۍ وٕچھِن الگ کُٹھِس منٛز، لیکن یہِ خاندارِنۍ وٕچھِن مغموم حالتس اندر۔ خاندار آو، أمۍ ووٚن پننہِ گرٕ واجنہِ، زوجہ، ژٕ کیازِ پریشان؟ دوٚپنس، پریشان کوٚرُس بہٕ چانہِ ماجہِ، یہِ چھم تنگ کران، یہِ چھم میٖنِتھ تہٕ توٗلِتھ دِوان۔ کیازِ ییٚلہِ نہٕ تربیت آسہِ، پتہٕ ما چھُ بوزنہٕ یِوان؟ پتہٕ ما چھُ بوزنہٕ یِوان؟ کتھ بوٗزِو تُہۍ، أسۍ نہ حظ چھِ نوٚو وننہِ آمٕتۍ، أسۍ چھِ اصلاح کرنہِ آمٕتۍ پانس تُہۍ۔ ییٚلہِ أچھن گاش چھُ راوان، ییٚلہِ نہٕ تعلیٖم و تربیت آسہِ، ییٚلہِ نہٕ قرآن آسہِ، ییٚلہِ نہٕ حدیث آسہِ، ادٕ چھُنہٕ PhD کوٚرمُت، ادٕ چھُ MSc، ادٕ چھُ B.Tech، ادٕ چھُ IAS، ادٕ چھُ IPS، یِم چیٖز چھِنہٕ کُنی لگان۔ اتہِ چھُ لگان قرآن حدیث ضروٗرت۔ مٲلِس ماجہِ ہٕنٛز قدر زانہِ دیٖندار، دُنیا دارس کیٛاہ؟ سُہ دپان، مولوی صٲب، تتھ وۄنۍ پٔرۍزِ جنازٕ تہِ، وۄنۍ پٔرۍزٮ۪س فلٲنۍ کلمات تہِ ژٕے، مےٚ چھے نہٕ فرصت۔ لیکن دیٖندارس ما گژھِ یہِ برداشت؟ اور مسلمانو، یہِ موج چھِ مغموم حالتس اندر، الگ کُٹھِس منٛز۔ خاندارنہِ دوٚپُس، یہِ چھِ مےٚ تنگ کران۔ حتیٰ کہ عبدالمالک مجاہد لیکھان، یہِ موج چھَنہٕ بیڈٕ پٮ۪ٹھ تھوٚد تہِ ہٮ۪کان ؤتھِتھ۔ وۄنۍ گوٚو ییٚلہِ أچھن گاش چھُ راوان، پتہٕ چھُ باسان یہِ موج چھِ شاید سٕہہ، أمۍ آسہِ أمِس لویمُت۔ امہِ پتہٕ دوٚپُس أمۍ، دوٚپنس، اکھ زٕ دۄہ ییٚلہِ یِتھی واقعہ گٔے، دوٚپنس اکہِ دۄہ خاندارنہِ، دوٚپُس، آز چھُے ژےٚ فٲصلہٕ کرُن، ژےٚ چھیا موج ضروٗرت کِنہٕ زنان چھے ضروٗرت؟ ژےٚ چھیا موج ضروٗرت کِنہٕ زنان چھے ضروٗرت؟ یہِ لوٚگُس وننہِ یہِ جوان، دوٚپنس، مےٚ چھِ زنان ضروٗرت، مےٚ چھَنہٕ موج ضروٗرت۔ امہِ پتہٕ تُجِن یہِ موج پانس سۭتۍ شامن۔ موج تُجِن پانس سۭتۍ، پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ تُجِن پنٕنۍ موج۔ تۄہہِ چھُو یہِ تجرُبہٕ، جنگل اوس نزدیٖک، واتنٲوٕن جنگلس منٛز، واتنٲوٕن جنگلس منٛز۔ ییٚلہِ جنگلس منٛز موج واتنٲوٕن، امہِ پتہٕ درٛاو۔ امہِ پتہٕ ییٚلہِ واپس درٛاو، أمۍ دوٚپ، بہٕ وٕچھِ ہا میٲنۍ موج کیٛاہ چھِ کران، بہٕ وٕچھِ ہا میٲنۍ موج۔ أمۍ بدلٲو آواز، أمۍ بدلوو حُلیہِ۔ دوٚپنس، بُڈٕ موجہِ، ژٕ کیٛاہ کران ییٚتہِ تھس؟ ژٕ کیٛازِ ودان؟ دوٚپنس، گوٚبرا، بہٕ چھَس ودان امہِ موٗجوٗب، بہٕ ترٛٲوٕس پنٕنۍ جوان نیٚچوۍ ییٚتہِ تھس۔ وۄنۍ چھَس بہٕ ودان امہِ موٗجوٗب، سُہ جوان نیٚچوٗ درٛاو واپس، یتھ جنگلس اندر چھِ دٔرِندٕ، چٔرِندٕ، پٔرِندٕ۔ بہٕ چھُس دپان، واپسی پٮ۪ٹھ گژھِ نہٕ میٲنِس نیٚچوِس تِم جانور تکلیف واتناوُن۔ یہِ کۄس چھِ؟ أمِس ماجہِ ہُنٛد ادب کتہِ ہیٚچھو؟ ہیٚچھو نا مسجدِ منٛز، ییٚلہِ قرآن حدیث بوزو، ییٚلہِ وعظ و نصیحت آسہِ۔ اور واقعہن اندر چھُ آمُت، یہِ آسِوٕ تۄہہِ بوٗزمُت، یہِ چھُ اوٚنمُت امام بخاری رحمۃ اللہ علیہ۔ واقعہ چھُ، یمنہٕ پٮ۪ٹھ آو شخص۔ اکھ گوٚو برارِ آنگنہٕ پٮ۪ٹھ چھُ ژٕ نِوان موج کوٚت؟ اسلام آباد۔ کتھ منٛز چھُ نِوان؟ پیدل چھِ حض کٲنٛسہِ نِمٕژ ییٚتہِ موج؟ اکھ اکھ گٔژھِو کھڑا۔ کانٛہہ آسہِ۔ اَسہِ چھُ موج گاڑِ کھالٕنۍ تہِ مُشکِل گژھان۔ ہتا ہتا۔ اگر گرٕ واجِنۍ جہازس پیٚیہِ کھالٕنۍ، تٔمِس ترٛاوو پنُن زُو تَل۔ لیکن ییٚمِس ماجہِ شوٗبہِ ہا، أمِس نہٕ، نہ۔ یمنُک چھُ روزن وول۔ أمی وٕچھ شامن موج، یِہوٚے وٕچھُن مغموم حالتس اندر۔ اے امی جان، ژٕ کیٛازِ چھکھ مغموم حالتس اندر؟ دوٚپُن، گوٚبرو، بہٕ چھس مغموم حالتس منٛز امہِ موٗجوٗب، آز ہیوٚت لُکو فارم برُن حج بیت اللہ خٲطرٕ۔ میانہِ گوٚبرو، ژٕ چھُہم غریٖب، موج چھے غریٖب، بہٕ ہٮ۪کہٕ نہٕ شاید حج بیت اللہ کٔرِتھ۔ یہِ چھُنہ ہر کٲنٛسہِ شوق آسان۔ أسۍ تہِ وَنو أسۍ، الہی آسہِ نا ساتِ اجابت، الہی آسہِ نا ساتِ اجابت، مکس کُن نیرہا بہرِ زیارت۔ أچھن شہجار بنہِ ہم تور وٲتِتھ، دِلٕچ دُبراے ژلہِ ہم ہجر ڈیٖشِتھ۔ عرش والہِ آگہٕ، یہِ کر سانہِ ہا قبوٗل۔ رب العالمین آسہِ سارنٕے واتناو تور، بار بار واتناو تور۔ یمنہٕ پٮ۪ٹھ آو شخص۔ أمۍ وٕچھ موج شامن مغموم حالتس اندر۔ موجی، دیندار چھُ ماجہِ سۭتۍ رٕتۍ پٲٹھۍ یِوان پیش۔ موجی ووٚن، مےٚ زُو پنُن، کیازِ چھکھ مغموم؟ گوٚبرا، أمیٖر برن فارم۔ گوٚبرا، ژٕ چھُہم غریٖب، ژٕ چھُہم نرِ موزوٗر، ژٕ چھُہم چھانہٕ کٲم کران، ژٕ کیٛاہ ہیٚککھ میون یہِ آرزو پوٗرٕ کٔرِتھ؟ موجی، کینٛہہ چھُنہٕ پرواے۔ امام بخاری لیکھان رحمت اللہ تعالیٰ علیہ، دپان أمۍ جوانن دوٚپُس، موجہِ، لُکھ چھِ کھسان جہازن، لُکھ چھِ گژھان گاڑٮ۪ن منٛز سوار، لیکن میٲنۍ موجہِ، ژےٚ نہ چھُے پرواے، چانہِ سوارِ ہُنٛد انتظام کرِ چون نیٚچوٗ پانے، چٲنۍ سوٲرۍ بنہِ چون نیٚچوٗ پانے۔ امہِ پتہٕ تُجِن پنٕنۍ موج یمنہٕ پٮ۪ٹھ۔ برارِ آنگنہٕ کہِ مسلمانا، نوگام کہِ شانگسہِ مسلمانا، یمنہٕ پٮ۪ٹھ تُجن موج۔ یِم چھِنہٕ واقعات، یِم چھِ صحیح۔ تُجن موج۔ یہِ ٲس نوتوانٕے، 50 ؤری، 60 ؤری، 70 ؤری۔ أڈجہِ بوکا، زیادٕ اوسُس نہٕ ماز۔ اَمہِ پتہٕ تُجن موج پننِس گۄکھچس اندر۔ اَمہِ پتہٕ ووت مکۃ المکرمہ۔ اَمہِ پتہٕ چھُ حج بیت اللہ کرناوان پننہِ ماجہِ۔ ییٚلہِ حج کوٚرُن اختتام، ییٚلہِ حج کوٚرُن اختتام، اَمہِ پتہٕ چھُ دپان، واے، وۄنۍ پرٛژھا کٲنٛسہِ عٲلمس سوال۔ اتہِ وٕچھُن جماعت اکھ جمع، یِمن گوٚو نزدیٖک، دوٚپنکھ، مےٚ ؤنۍتو یہِ کُس؟ یِمو دوٚپُس، یہِ گوٚو ابن عمر رضی اللہ تعالیٰ عنہ۔ یہِ گوٚو فرزند فاروق اعظم رضی اللہ تعالیٰ عنہ سُنٛد۔ دوٚپنکھ، مےٚ چھُ أمِس سۭتۍ سوال پرٛژھُن۔ ییٚلہِ لُکھ دوٗرے أمِس نِش، یہِ یمنُک شخص آو، اَمہِ پتہٕ آو خدمتس اندر، اَمہِ پتہٕ لوٚگ وننہِ ابن عمر رضی اللہ تعالیٰ عنہس، اے ابن عمر رضی اللہ تعالیٰ عنہ، مےٚ چھُ چٲنِس خدمتس اندر سوال۔ وَن سا گوٚبرا، کیٛاہ چھُ سوال؟ دوٚپُن، یہِ ژٕ مےٚ بۄکھچہِ چھُکھ پٔتۍ کِنۍ وٕچھان، اے ابن عمر رضی اللہ تعالیٰ عنہ، اتھ منٛز نہ حض چھُم پلو، اتھ منٛز نہ حض چھُم کھٮ۪نہٕ چٮ۪نُک خوراکُک اجناس۔ اے ابن عمر رضی اللہ تعالیٰ عنہ، یہِ ژٕ میانٮ۪ن شانن پٮ۪ٹھ بور چھُکھ لاگان، اتھ منٛز چھِ میٲنۍ والدہ محترمہ۔ یہِ حض چھم أنمٕژ یمنہٕ پٮ۪ٹھ، مےٚ حض کرنٲو یہِ حج بیت اللہ، یہِ حض کھیوم وتہِ اندر، یہِ حض چیوم وتہِ اندر، یہِ حض کرنٲوم حجٕکۍ سٲری ارکان مکمل۔ وۄنۍ چھُم چٲنِس خدمتس اندر سوال، مےٚ ون تہٕ مےٚ ووتھا ماجہِ ہُنٛد حق نکھ؟ یہِ ما چھِ سہل کتھا؟ وۄنۍ ووٚتھ حض مےٚ ماجہِ ہُنٛد حق؟ ابن عمر رضی اللہ تعالیٰ عنہ فرمووُس، لا واللہ بظفرة واحدة۔ ہے حق نکھن والیا، ہے حق ژھانڈن والیا، ہے حق نکھ والنُک سوال کرن والیا، وَلہٕ بہٕ وَنے ژےٚ کیٛاہ وولُتھ ماجہِ ہُنٛد حق نکھ۔ ییٚمہِ ساتہٕ ژےٚ ولادت لوٚبُتھ، ییٚمہِ ساتہٕ ژےٚ جنم لوٚبُتھ، ییٚمہِ ساتہٕ ژٕ دُنیاہس آکھ، اَمہِ ساتہٕ ہا چانہِ ماجہِ ژٔجمٕژ کرٛٮ۪کھ نیٖرِتھ۔ اَمہِ ساتہٕ ہا ژٔجمٕژ چانہِ ماجہِ سۄ کرٛٮ۪کھ تہِ نا ہیٚژِتھ نکھٕ۔ یہِ کٔمِس فرموو؟ أمِس یمنہٕ کِس روزن وٲلِس۔ یہِ فرمووُس کٔمۍ؟ فاروق اعظم سٕنٛدۍ نیٚچی ابن عمر رضی اللہ تعالیٰ۔ مسلمانو، ضروٗرت چھِ۔ ٹائم چھا حض؟ اچھا، اچھا۔ وۄنۍ کرٕ بہٕ، أسۍ وٕچھو، تۄہہِ آسِوٕ بوٗزمُت، سیٖرتس اندر چھُ اکھ شخص گُزریومُت، ییٚمِس ناو اوس حضرت سعد رضی اللہ تعالیٰ عنہ۔ سعد اسود ٲسۍ أمِس ونان، رضی اللہ تعالیٰ عنہ۔ یِہوٚے آو اکہِ دۄہ در خدمت رسول اکرم۔ نامِ مبارک ییٚلہِ بوزان ٲسِو، درود ٲسۍزیو پران۔ پتہٕ دپان، نہ حض، یِم چھِنہٕ درود تہِ پران۔ ییٚلہِ نہٕ پوٚروُے، اَسہِ چھُ درود پرُن تہِ ہتہ گژھان۔ درود ٲسۍزیو پران۔ درودس چھِ سیوٚد وضاحت۔ فرمووُکھ، من صلی علیہ واحدہ، یُس اکہِ لٹہِ درود پرِ، 10 لٹہِ کرٮ۪س رحمتُک نزول پروردگار۔ پرُن گژھِ درود۔ شخص اوس، یِہوٚے اوس دشمن حضرت رسول اکرم صلی اللہ علیہ وسلم۔ ناو اوسُس ثمامہ۔ یہِ اوس گورنرِ یمامہ۔ رسول اکرم صلی اللہ علیہ وسلمن کوٚر اعلان، صحابۃ الکبارن فرمووُن، ییٚتھس یہِ پیٚیوٕ، یہِ کٔرۍزِہون قتل۔ صحابۃ الکبارو کوٚر یہِ گرفتار، لیکن یِمن اوس نہٕ حُلیہِ پتہ کینٛہہ۔ یِمو اوٚن یہِ گرفتار کٔرِتھ، تھووُکھ مسجد منٛز کوٗٹِس کُن گٔنڈِتھ۔ ییٚلہِ مسجد منٛز تشریف اوٚن رسول اکرم صلی اللہ علیہ وسلم، اتہِ وُچھُن ثمامہ گٔنڈِتھ۔ فرمونکھ، یِہوٚے اوس۔ فرمونکھ، وۄنۍ چھُتھو یہِ اوٚنمُت، وۄنۍ ہیٚکِہُن نہٕ مٲرِتھ۔ اسلام چھُ دینِ رحمت، پیغامِ رحمت۔ یتھ اندر چھُ اُخوت، یتھ منٛز چھُ برادری، یتھ اندر چھُ ماے محبت، یتھ اندر چھُ حقوق۔ فرمونکھ، یِہوٚے چھُ سُہ شخص۔ وۄنۍ گوٚو، وۄنۍ ہیٚکِس نہٕ تُہۍ کِہیٖنۍ کٔرِتھ۔ وۄنۍ چھُسو بہٕ تۄہہِ حُکُم کران، حضرت رسول کریم صلی اللہ علیہ وسلم۔ وۄنۍ چھُسو بہٕ تۄہہِ حُکُم کران، اگر پانس فاقہٕ لگِوٕ، یہِ دُشمن کھیٲوزِہون، چٲوزِہون۔ أمِس دُشمنس فرمو حضرت رسول کریم، ہے میانہِ دُشمنا، ہے مےٚ لیٚکھٕ ژارن والیا، ہے مےٚ خلاف مُہِم چلاون والیا، تلہ پننہِ چشمہٕ تُل میٲنِس رویس کُن۔ دوٚپُن، مےٚ حض ناپسند چون رویہِ مُبارک یا رسول اللہ۔ اگر مولوی صٲبس مٔشیٖد منٛز کرِ کانٛہہ، پتہٕ چھُ پٮ۪وان سورُے انتظامیہ تٔمِس معٲفی ہیٚنہِ سوزُن۔ دوٚیمہِ دۄہ تہِ آو، یی فرمویہس۔ ترٛیٚیمہِ دۄہ تہِ آو، یی فرمویہس۔ ترٛٮ۪نوٕنی دۄہن ووٚن أمۍ کُنُے جواب۔ دوٚپُن، مےٚ حض ناپسند چون رویہِ مُبارک یا رسول اللہ صلی اللہ علیہ وسلم۔ ترٛیٚیمہِ دۄہ کوٚر حُکُم رسول کریم صلی اللہ علیہ وسلم، فرمونکھ، یہِ ترٛٲوہُن یَلہٕ، کٔرِہُن آزاد۔ دپان، ییٚلہِ ثمامہ ترٛووُکھ یَلہٕ، ییٚلہِ یہِ کوٚرُکھ آزاد، دپان، یہِ چھُ دِوان نظر، کتتھس آسہِ آبہٕ جویا پکان، کتتھس آسہِ کۄلہِ آبہٕ رژھا۔ دپان، أمۍ لٔب آبہٕ رژھا کتہِ تام، اتھ کۄلہِ اندر کوٚرُن غسل، پان کوٚرُن صاف۔ دپان، یہِ آو واپس دوران دوران، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ ثمامہ، مےٚ ترٛایاکھ یَلہٕ، وۄنۍ کیٛازِ آکھ واپس؟ دوٚپُن، مجھے اپنا بنا کے چھوڑ دیا، کیا اسیری ہے، کیا رہائی ہے۔ بظٲہِر حض ترٛووتھس یَلہٕ، لیکن عمرِ صمت بنووتھس پنُن یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھِ کتھ بدل۔ امہِ پتہٕ لوٚگ یہِ ثمامہ وننہِ رضی اللہ تعالیٰ عنہ، دوٚپُن، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، راتھ ٲس مےٚ یہِ حالت، مےٚ اوس کائناتس اندر ساروٕے کھۄتہٕ ناپسند روے چون رویہِ مُبارک، لیکن وۄنۍ بوٗزِو میٲنۍ حالت، وۄنۍ وٕچھِو میٲنۍ کیفیت۔ فرمووُن، واللہ ما کان علی الارض وجہ ابغض الی من وجہک۔ یہِ چھُ احتساب۔ راتھ حض اوس مےٚ یہِ حالت، راتھ ٲسوٕ مےٚ کائناتس اندر ساروٕے کھۄتہٕ ناپسند تُہۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ راتُک دۄہ اوس، مےٚ اوس نہٕ پسند گژھان چٲنِس رویہِ مُبارکس کُن پنٕنۍ نظر تُلٕنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ لیکن وۄنۍ چھُس اعلان کران، فقد اصبح وجہک احب الوجوہ کلہا الی۔ وۄنۍ چھُس اعلان کران، وۄنۍ چھُم دِل دِوان گوٲہی، وۄنۍ چھُم أنٛدروٗن دِوان گوٲہی، وۄنۍ چھَم چشمہٕ دِوان گوٲہی، وۄنۍ چھُم سورُے وجوٗد دِوان گوٲہی۔ ثمامہ اگر کائناتس اندر کانٛہہ خوٗبصوٗرت، سُہ چھُ رویہِ مُبارک محمد رسول اللہ۔ راتٕچ کتھ چھِ، مےٚ حض چھُکھ ناپسند، لیکن وۄنۍ ییٚلہِ اسلام کوٚرُم قبوٗل، وۄنۍ ییٚلہِ کلمہٕ پوٚرُم، وۄنۍ چھُس اعلان کران، گٹہٕ تابان، وُزمل چھِ چمکان، گیسویہِ مُبارک۔ گٹہٕ تابان، وُزمل چھِ چمکان، گیسویہِ مُبارک۔ آفتاب منٛدچھان، ڈیٖش چون رویہِ مُبارک۔ راتھ حض ٲسٕے مےٚ ہُہ حالت، امہِ پتہٕ ؤنۍ بیٛاکھ حالت حضرت ثمامہ رضی اللہ تعالیٰ عنہ۔ دوٚیِم کتھ ؤنِن، دوٚپُن، واللہ ما کان من دین ابغض الی من دینک۔ راتھ اوسُم دیٖنہٕ منٛز چون دیٖن کھران یا رسول اللہ۔ راتھ تام اوسُم چون دیٖن ناپسند، چون دیٖن کھران یا رسول اللہ صلی اللہ علیہ وسلم۔ لیکن وۄنۍ چھُس اعلان کران، فاصبح دینک احب الدین کلہ الی۔ وۄنۍ چھُس اعلان کران، وۄنۍ چھُم کائناتس اندر پسندیدٕ دیٖن، ان الدین عند اللہ الاسلام۔ یہِ چھُ ونُن سہل، چھُنہ حض؟ یہِ چھُ قرآنس منٛز تہِ لیٖکھِتھ، أسۍ تہِ چھِ پران۔ بعضے چھِ کُنہِ ساتہٕ تلقیٖن تہِ کران، ان الدین، لیکن ونن وول ونان، تمہِ دیٖنہٕ کھۄتہٕ چھا خالدا کانٛہہ بیٛاکھ دیٖنا تھوٚد، ییٚمہِ دیٖنہٕ مۄکھ سورُے کرن قربان محمد۔ برارِ آنگنہٕ کیو مسلمانو، امہِ دیٖنہٕ خٲطرٕ کوٚت ووت؟ طائف محمد رسول اللہ صلی اللہ علیہ وسلم۔ طائفکٮ۪ن کٔرٕن دعوت پیش، دعوت کٔرنکھ پیش۔ طائفکیو لوٗکو، تلہ زٲنۍہُن پنُن پروردگار، تلہ مٲنۍہُن پنُن پروردگار۔ ییٚلہِ وقت مۄکلہِ مےٚ کٔرۍزیو، مۄکلیوا؟ ییٚلہِ وقت مۄکلہِ مےٚ ؤنۍزیو۔ طائفکٮ۪ن لُکن ووٚن رسول کریمن صلی اللہ علیہ وسلم، طائفکیو لُکو، ہے، بہٕ ہا چھُسو دعوت ہٮ۪تھ آمُت۔ ہے، کُن زٲنِہُن پروردگار، ہے، کُن مٲنِہُن پروردگار۔ تۄہہِ چھو پَے طائفکیو کیٛاہ کوٚر؟ یہِ حض چھُ خانہٕ مول پیغمبر محمد رسول اللہ۔ أمِس خانہٕ مٲلِس پیغمبرس یِمو طائفکیو کٔرۍ لۄکٕٹۍ لۄکٕٹۍ شُرۍ جمع۔ اگو یِمن لۄکٹٮ۪ن شُرٮ۪ن ٲس نہٕ پتہ۔ یِم لۄکٕٹۍ لۄکٕٹۍ شُرۍ کٔرِکھ جمع۔ اے شُرٮ۪و، اے گوٚبرو، اے طائفکیو نوزائیدو، ہو کیٛاہ چھُو واز خان؟ ہے، أمِس ہا چھِ کنہِ لاینہِ، أمِس ہا چھِ لیٚکہٕ ژارنہِ، أمِس ہا چھِ بدرتھ ونٕنۍ۔ دپان یِم طائفٕکۍ یِم لۄکٕٹۍ لۄکٕٹۍ شُرۍ ٲسۍ، یِم ٲسۍ پننٮ۪ن اتھن پٮ۪ٹھ لۄکٕٹۍ کمہِ پھٔلۍ تُلان، یِم ٲسۍ لایان جسمِ مبارکس محمد رسول اللہ۔ ہنا کٔرِو غور فکر، کیٛاہ چھُ رحمتاً للعالمینن ییٚمہِ دینِ مبین خٲطرٕ کوٚرمُت؟ ییٚمہِ دینُک بہار أسۍ وٕچھان چھِ، مسجد چھِ، درسگاہ چھِ، مسلمان چھِ، کلمُک بول بالا چھُ۔ فرمان یِم شُرۍ ٲسۍ کنہِ لایان رسول کریم صلی اللہ علیہ وسلمس۔ دپان رحمتاً للعالمینس آیہِ تیٖژ زخمی، دپان تیٖژ کنہِ لایہس، یِمن شُرٮ۪ن ما ٲس پتہ یہِ چھُ خانہٕ مول پیغمبر محمد رسول اللہ۔ دپان تیٖژ کنہِ لایہس، دپان یِمو کنیو سۭتۍ ووت جسمِ مبارکس خوٗنہِ مبارک۔ جسمِ مبارکس ووت خوٗنہِ مبارک۔ دپان یہِ گوٚو نعلینِ مبارک گٔے پایہِ مبارکن اندر جٔمِتھ رسول کریمس۔ اللہ تعالیٰ ہن سوٗز ملک الجبال، پہاڑُک ملک حض، دوٚپنس، میٲنِس خانہٕ مٲلِس ہے کوٚرُکھ یُتھ حال، یہِ کوٚرہم زخمی، گژھ، یہِ حکم کری تٔمۍ زِ بجا۔ آو ملک الجبال، عظمت والہِ پیغمبرا، بہٕ سوٗزی رب العالمینن، مےٚ کر حکم، بہٕ رلاوکھ یِم طائفٕکۍ پہاڑ زٕ، بہٕ کرکھ یِم ملیا میٹ۔ زخمی چھُ محمد عربی، بے ہوش چھُ رسول کریم صلی اللہ علیہ وسلم۔ وٕچھِو دیٖن، وٕچھِو پیغام۔ رسول کریم صلی اللہ علیہ وسلم چھُ یورٕ ونان، اللہم اہد قومی فانہم لا یعلمون۔ عرش والیو، یِمو یِم کنہِ لایم، عرش والیو، یِمو زخمی کوٚرُس، عرش والیو، یِمو لیٚکھٕ ژارٮ۪م۔ دِلہِ مُبارک گژھِ ہم خۄش اگر یِم مےٚ سۭتۍ اَژِ ہن جنتس۔ یہِ حض چھُ دعا کران محمد عرش والیا، یِمو کوٚرُس زخمی، تتھ نَے چھِ زٕ راے کینٛہہ۔ عرش والیا، یِمو ژھُنُس کٔڑِتھ، تتھ نَے چھِ زٕ راے کینٛہہ۔ لیکن عرش والیا، بے خۄش گژھا، عرش والیا، بے گژھا خۄش اگر یِم مےٚ سۭتۍ اَژِ ہن جنتس اندر۔ اگر تُہۍ برونٛہہ برونٛہہ کھٔسِو، پٔتمٮ۪ن تہِ گژھِ ہا نہٕ دِقت۔ أسۍ ہے چھِ پانہٕ ؤنۍ کُنی انشاءاللہ نم تہٕ ماز۔ أسۍ ہے چھِ اَمی خٲطرٕ یِوان۔ اتحاد و اتفاق چھُ أتھۍ چیٖزس اندر۔ اللہ تعالیٰ ہس منٛگو رب العالمین سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ اور ترٛیٚیِم چیٖز ونہٕ بہٕ تہٕ أتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام۔ ترٛیٚیِم چیٖز، زٕ تھٲیِو تُہۍ یاد، یعنی دیٖنہٕ منٛز اوسُم چون دیٖن ناپسند، لیکن وۄنۍ حض چھُم چون دیٖن ساروی کھۄتہٕ پسندیدٕ دیٖن، یا رسول اللہ صلی اللہ علیہ وسلم۔ ترٛیٚیِم چیٖز ووٚنُن، واللہ ما کان من بلد ابغض الی من بلدک۔ ترٛیٚیِم چیٖز ووٚنُن، شہرو منٛز اوسُم چون شہر ناپسند یا رسول اللہ۔ ترٛیٚیِم چیٖز ووٚنُن، شہرو منٛز چون شہر پسند۔ یہِ ووٚن ترٛیٚیِم چیٖز حضرت ثمامہ رضی اللہ تعالیٰ عنہ۔ عرشہِ وٲلِس آغس کرو زارٕ پار، پروردگارا، أسۍ چھِ آز آمٕتۍ چٲنۍ درٕے پنٕنۍ حاجات ہٮ۪تھ، پنٕنۍ مسٲیِل ہٮ۪تھ، پنٕنۍ مُشکِلات ہٮ۪تھ۔ اکھ گوٚو دعا منٛگُن نا، بیٛاکھ گوٚو وَژھِ وٲنٛجہِ منٛگُن، ییٚژھِ تہٕ پَژھِ سان۔ تُہۍ چھِو نا پنٕنۍ حاجات ہٮ۪تھ آمٕتۍ، پنٕنۍ مسٲیِل ہٮ۪تھ، رۄبہٕ سٕنٛدرٕے مٔنٛگِوس ییٚژھِ تہٕ پژھِ سان۔ تُہۍ وٕچھِو، از کَرِ سٲنۍ دُعا قبوٗل پروردگار۔ پروردگارا، سٲنۍ جٲیز حاجات کر روا۔ پروردگارا، سٲنۍ مُشکِل کر حل۔ عرشہِ والہِ آغا، یتھ گامس اندر چھِ واریاہ بٮ۪مار۔ پروردگارا، پس تہٕ یقیٖنٕے چھُکھ، از چھِ مُسلمان جمع گٔمٕتۍ۔ عرشہِ والیا، واریاہ بٮ۪مار آسن نہٕ تِم، یِم نہٕ یور ہیٚکہِ یِتھ۔ عرشہِ والیا، بٮ۪مارن بخش شفا، شفایہِ کٲمل کر عطا، شفایہِ عاجل کر عطا، شفایہِ کٲمل کر عطا۔ پروردگارا، جامع تھاوُن آباد، انتظامیہ تھاوُن آباد، متوٲلۍ تھاوُکھ آباد۔ عرشہِ والہِ آغا، ییٚمہِ مسجد ہُنٛد امام تھاوُن آباد، مؤذن تھاوُن آباد۔ رب العالمین، یِم زِٹھۍ چھِ یتھ مسجدِ، رب العالمین، یِم چھِ خدام بٔنِتھ وٕنکٮ۪ن۔ رۄبا، یِہٕنٛز خدمت کر قبوٗل۔ رۄبا، یِہٕنٛدۍ حاجات کر روا۔ رۄبا، یِہٕنٛدۍ مُشکِل کر حل۔ رب العالمین، کورِ مٲلۍ چھِ مٲنٛزِ اتھو پراران، کورِ مالٮ۪ن کر یٲری۔ اے چارٕ ساز خدایہِ، اے کار ساز خدایہِ، سانٮ۪ن کورٮ۪ن کر شرم و حیا۔ رب العالمین، شرم و حیاہُک لباس والُکھ۔ رب العالمین، پردٕ پوشی کرُکھ۔ پروردگار، یِمن نکاح ڈٮ۪کہٕ پوٗرٮ۪ر کرُکھ عطا۔ رۄبا، یِم پرارن تِمن کر نیک جوڑٕ عطا۔ رب العالمین، یِمن اولادن ہُنٛد طمع جمان۔ رۄبا، یِمن سوٗزمٕتۍ تِم بناوُکھ چشمن ہٕنٛدۍ ٹھنڈک۔ رۄبس رُت کر عطا۔ رۄبا، یہِ بوزو، بوزنہٕ پتہٕ دِ عمل کرنُک توفیق۔ سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن عیالن پٮ۪ٹھ کر رحم۔ چوٗنٛکہِ محترم، وٕچھو، لاسٹس چھُ اَسہِ انشاءاللہ ییٚمہِ مسجد ہٕنٛدۍ حوالہٕ۔ کیٛازِ یِمن مسجدن ٲسۍزیو لول بران۔ مےٚ باسان اکھ زٕ منٹ چھِ وٕنہِ۔ بانگ وٲژ۔ اکھ کتھ ونہٕ بہٕ، یتھ مسجدِ برو أسۍ لول، لاسٹس پٮ۪ٹھ کرو أسۍ ییٚمہِ مسجد خٲطرٕ چندٕ، کروا انشاءاللہ؟ نہ حض، تۄہہِ ووٚنوٕ وارٕ وارٕ۔ کروا انشاءاللہ؟ کروا انشاءاللہ؟ کروا انشاءاللہ؟ سُہ گوٚو لاسٹس پٮ۪ٹھ۔